اسلام چھُنہٕ اَسہِ یِم چیٖز ہیٚچھناوان۔ بیٚیہِ چھُ اَسہِ باسان یہِ کٲنٛسہِ اجازت ہیوٚن، یہِ چھُ اَسہِ باسان معموٗلی اکھ چیٖز، چھُنہ؟ یہِ چھُنہٕ تیوٗتاہ باسان اَسہِ، حالانکہ یہِ چھُ اکھ عظیٖم الشان فلسفہٕ چھُ اَتھ منٛز تہِ۔ زیادٕ دوٗر گژھو نہٕ أسۍ کِہیٖنۍ، 2000س منٛز ییٚمہِ ساتہٕ امریکہن حملہٕ کوٚر افغٲنِستانس پٮ۪ٹھ، سنڈے ٹایمز اوس اکھ صحافی، تٔمِس اوس ناو ایمن ریڈلی۔ أمۍ لیٚچھ کِتاب پتہٕ، یہِ بَنہِ مُسلمان۔ أمۍ لیٚچھ کِتاب مائی جرنی ٹُو اسلام۔ یہِ چھِ اَتھ کِتابہِ منٛز بیان کران، دَپان، مےٚ ہسا آو اخبار والٮ۪و ووٚن مےٚ، یُس مےٚ اَمیُک صحافی اوسُس بہٕ اَمہِ نِش، دَپان، مےٚ ہسا ووٚن اَمِکۍ ایڈیٹرن، ژٕ گژھ افغٲنِستان، تَتہِ کر سا ژٕ رِپورٹِنٛگ۔ امریکہس تہٕ بیٚیہِ برطانیہ چھُ حملہٕ کرُن کَتھ پٮ۪ٹھ؟ افغٲنِستانس پٮ۪ٹھ، ژٕ کر سا تَتہِ رِپورٹِنٛگ۔ ییٚلہِ بہٕ چھُس وَنان اَتھ پٮ۪ٹھ یہِ اجازت پٮ۪ٹھ، یہِ کوٗتاہ بوٚڑ فلسفہٕ چھُ۔ دَپان، ییٚلہِ ہسا بہٕ افغٲنِستان، دَپان، مےٚ نہ سا اوس نہٕ مگر ویٖزا پیٖزا، بہٕ گٔیَس پٲکِستان۔ دَپان، پٲکِستان کٔر مےٚ واریاہ کوٗشِش، مےٚ بَنے ویٖزا کَمیُک؟ افغٲنِستان۔ مےٚ بَنیو نہٕ اَتہِ۔ دَپان، بہرحال، اَتہِ اوس اَکھ شہری افغٲنِستانُک، أمِس ہیوٚت مےٚ، دوٚپمَس، مےٚ دِ ژٕ ژوٗرِ ژوٗرِ آیڈٮ۪نٹی کارڈ بَنوو أمۍ افغٲنِستانُک شہریتُک، تہٕ بہٕ تٔرٕس کوٚت؟ افغٲنِستان۔ دَپان، ییٚلہِ بہٕ افغٲنِستانَس ووت، یِمو ہسا کوٚر مےٚ وٮ۪لکَم زبردست پٲٹھۍ، کوٚر مےٚ یِمو کیٛاہ؟ ریسپیکٹ۔ دَپان، اَکہِ لَٹہِ ہسا درٛاے أسۍ گُرِس پٮ۪ٹھ، أسۍ چھِ پَکان، تہٕ أتھۍ ہسا وُچھ اَسہِ افغٲنۍ اَکھ، أمۍ ہسا نِیَس بہٕ گِرفتار کٔرِتھ۔ دَپان، أمۍ ہسا پَکنٲوٕس بہٕ، دَپان، یہِ چھُنہٕ مےٚ تلٲشی ولٲشی مگر کران، یہِ چھُنہٕ مےٚ کران تلٲشی۔ دَپان، أمۍ نِیَس بہٕ أکِس، پنٛنِس ذہنَس پٮ۪ٹھ چھُس بہٕ یہِ سونٛچان کہِ بہٕ چھَس بدتریٖن فوجَس نِش وٕنکیٚس قٲدی، یِم ہسا جہالتَس منٛز چھِ گِرفتار۔ دَپان، أمۍ ہسا نِیَس بہٕ، أمۍ نِیَس بہٕ أکِس، پَکان پَکان ییٚلہِ أسۍ وٲتۍ، أسۍ ہسا وٲتۍ أکِس کَنہِ پہاڑَس نِش، اَتہِ ہسا ٲس کَنے آز۔ دَپان، مےٚ ہسا آو پنٛنِس دٮ۪ماغَس منٛز سمجھ، یہِ کَرِ مےٚ ییٚتی، وۄنۍ لگایہِ مےٚ کَنہِ، یہِ ژھٕنہِ مےٚ سنگسار کٔرِتھ، یہِ کَرِ مےٚ ییٚتی رجم۔ دَپان، بہٕ ہسا اوسُس پیارٮ۪س کینٛژَن مِنٹَن، اَتہِ ہسا بیٛاکھ افغٲنۍ، أمِس ہسا ٲس زٔنۍ سۭتۍ۔ دَپان، أمۍ زَنہِ ہسا ییٚلہِ نزدیٖک وٲتۍ، أمۍ کٔر مےٚ تلٲشی۔ دَپان، مےٚ آو دٮ۪ماغَس منٛز سمجھ، بہٕ چھَس پَنُن پان زانان، بہٕ چھَس برطانیہٕچ مہذب قومٕچ، مگر تَتھ مہذبَس قومَس منٛز چھُنہٕ یہِ لَبنہٕ اَسہِ یِوان کینٛہہ۔ تَتہِ چھِ کران مردٕے کٔمِس تلٲشی؟ زَنہِ۔ دَپان، مگر بہٕ اوسُس وَنان، یہِ چھِ جہالت، مگر مےٚ باسیو، یِم چھِ ساروی کھۄتہٕ مہذب دُنیہٕکۍ اِنسان۔ دَپان، ییٚلہِ ہسا مےٚ زَنہِ تلٲشی کٔر، مےٚ ہسا تُج یہِ پَلو تُلۍ مےٚ تھوٚد۔ دَپان، یِم افغٲنۍ ژٔلۍ سٲلِم اُکنُے۔ یِمو ہسا تھٲے گردن کَتھ کُن؟ اسلام چھُنہ یِہوٚے چیٖز ہیٚچھناوان۔ دَپان، یِمو ہسا تھٲے گردن ہوکُن۔ بہرحال، أمۍ سٕنٛز چھِ زیٖٹھ اَکھ سٹوری، أمِس چھِ تھاوان جیلَس منٛز پَتہٕ۔ جیلَس منٛز چھِ أمِس وَنان، دَپان چھِ، مےٚ دِیِو سیٹلایٹ فون، بہٕ ہسا کَرٕ گَرٕ فون۔ أمِس چھُنہٕ یہِ دِوان فون، سیٹلایٹ فون کینٛہہ۔ بہرحال، یہِ چھِ کران بھوک ہڑتال۔ أمۍ سٕنٛز سٹوری چھِ بٔڑ، مۄخصر چھِ مےٚ وَنُن اَکھ کَتھ اَتھ منٛز کہِ لاسٹَس پٮ۪ٹھ أمِس چھِ وَنان یِم افغٲنۍ، دَپان چھُس، پَگاہ ہسا یی اَکھ بوٚڑ سون، سُہ کَرِ ژےٚ سۭتۍ مُلاقات۔ یہِ چھُ آسان اَمہِ ساتہٕ افغٲنِستانَس منٛز وزیٖرِ خارجہ۔ ییٚلہِ یہِ اَندَر چھُ اَژان، یہِ چھُ أمِس دروازَس دِوان کیٛاہ؟ یہِ چھُ أمِس دستک دِوان دروازَس۔ مگر یہِ کیٛاہ چھُ پانہٕ؟ یہِ چھُ قۭدۍ۔ وزیٖرِ خارجہ چھُ مُلکُک دِوان أمِس دستک، بہٕ ہٮ۪کہٕ اَندَر أژِتھ کِنہٕ؟ دَپان، بہٕ ہسا چھُس پننہِ جایہِ سونٛچان، بہٕ چھَس قۭدۍ۔ بہٕ ہسا چھَس کیٛاہ؟ قۭدۍ چھَس بہٕ، مگر تُہۍ وٕچھِو، قۭدۍ اَکھ چھَس بہٕ، قۭدۍ تہِ چھَس بہٕ، مگر یہِ حق چھُ کٔمِس نِش حٲصِل؟ قۭدِس نِش کہِ سُہ وَنہِ أمِس وزیٖرِ خارجہ اَندَر چھُ اَژُن کِنہٕ؟ دَپان، مےٚ ہسا لوٚگ أتی دٮ۪ماغَس یہِ ٹچ، مےٚ دوٚپ، نہ، مےٚ چھُ ضروٗری اسلام سٹڈی کَرُن، مےٚ چھُ اسلام پَرُن۔ دَپان، أمۍ چیٖزَن ہسا کٔرٕس مےٚ زبردست مُتٲثِر کہِ اَکھ وزیٖرِ خارجہ چھُ مےٚ وَنان، بہٕ ہٮ۪کہٕ اَندَر أژِتھ کِنہٕ نہ؟ أمۍ چیٖزَن ہسا کٔرٕس بہٕ مُتٲثِر کہِ مےٚ پوٚر پَتہٕ اسلام۔ بہرحال، یہِ چھُ پَتہٕ واپَس یِوان، 2001 چھُ آسان، یہِ چھُ کران اسلام۔ یہِ چھُ اَسہِ باسان معموٗلی اَکھ چیٖز کہِ کٲنٛسہِ ہٕنٛدِس گَرَس منٛز اَژُن، پَتہٕ کیٛاہ کَرُن تَتہِ؟ اِجازت ہیوٚن۔ دَپان، مےٚ ہسا کوٚر، أمۍ چیٖزَن کٔرٕس بہٕ مُتٲثِر کہِ مےٚ ہسا باسیو، مےٚ کوٚر پَتہٕ اسلام کیٛاہ؟ مےٚ کوٚر اسلام قبوٗل۔ تہٕ قرآنِ مجیٖد وَنان، ییٚلہِ ہسا تُہۍ کٲنٛسہِ ہُنٛد گَرٕ أژِو، ییٚلہِ ہسا تُہۍ کٲنٛسہِ ہُنٛد گَرَس منٛز أژِو، یا ایھا الذین آمنوا لا تدخلوا بیوتا غیر بیوتکم، کٲنٛسہِ ہُنٛد گَرٕ ٲسۍزیو نہٕ اَژان کینٛہہ، حتی تستأنسوا، یوٚتَس تام تۄہہِ اِجازت آسہِ یِوان دِوان، وتسلموا علی اہلہا، بیٚیہِ ٲسۍزیو اِجازت ہٮ۪وان کٕمَن تَتہِ؟ اہل و عیالَن، یِم اَتہِ اہل عیال آسان، یِمَن چھِ سلام کران، بیٚیہِ ٲسۍزیو یِمَن اِجازت ضروٗری ہٮ۪وان۔ گوٚو قرآنِ مجیٖد چھُ، یعنی أمِس، یُس یہِ طالبانُک وزیٖرِ خارجہ اوس، أمۍ کوٚر أمِس سۭتۍ مُناظرٕ، نہ کوٚرنَس تبلیغ کانٛہہ۔ یہِ کٔمۍ کٔر مُتٲثِر؟ اَکہِ عملہِ۔ لۄکٕٹ سے لۄکٕٹ، یُس یہِ حاتم طائی سٕنٛز کوٗر ٲس، یُس بہٕ اَمہِ برونٛہہ تہِ اوسُس وَنان، حاتم طائی سٕنٛز کوٗر ییٚلہِ اسلام چھِ کران قبوٗل، رسوٗلِ پاک صٲب چھِ تٔمِس مُناظرٕ کران، نہ چھِ تٔمِس کران وعظ و تبلیغ پران۔ سۄ چھِ وٕچھان کہِ رسوٗلِ پاک صٲبو کوٚر مےٚ پردٕ، غٲر مُسلِم ٲسِتھ کوٚر مےٚ رسوٗلِ پاک صٲبو کیٛاہ؟ تَمہِ عملہٕ سۭتۍ چھِ سۄ مُتٲثِر گژھان، سۄ چھِ کران اسلام قبوٗل۔ تہٕ قرآنِ مجیٖد وَنان، ییٚلہِ ہسا تُہۍ اَندَر ٲسِو اَژان، تُہۍ ٲسِو اِجازت ہٮ۪وان ضروٗری، سۭتۍ سۭتۍ ٲسۍزیو کیٛاہ کران؟ سلام تہِ ٲسۍزیو کران۔